بہٕ اوسُس تھوڑا گڑبڑ مجلس منٛز، مختصر، کیازِ ذاکرین کرام تہِ چھِ واریاہ۔ اللهم صل على محمد وآل۔ خیال محال۔ اللهم صل على محمد وآل۔ اما چھوم نالہِ دُرایہِ ویوا شاہ مردان چھُ۔ اللهم صل على محمد۔ نتہٕ گۄلاب کیٛاہ پوند فِکرے نا۔ اللهم صل على محمد وآل۔ اللهم صل على محمد وآل محمد. حضرت سوال۔ اللهم صل على محمد وآل محمد. بیٚیہِ تٔمۍ پتھ کُن کٔرِتھ بیان، بوٗزِتھ رسول۔ اللهم صل على محمد۔ درجے دہانے ہاران مۄختہٕ دوران۔ موسمی حالات وٕچھِتھ۔ اکھ صلوات۔ بر محمد و آل محمد صلوات۔ یِتھ پٲٹھۍ یہِ صاحبِ کلام بیان کران، کیازِ تۄہہِ چھُو بوٗزمُت، یُس تہِ چیٖزا، یۄس تہِ شے خداوندِ کریٖمن خلق کٔر یتھ کائناتس اندر، سُہ کوٚرُن کُنہِ مقصد باپتھ، کُنہِ غرضہٕ باپتھ۔ یِتھے پٲٹھۍ یہِ اکھ بنی نوع انسان، یُس خداوندِ کریٖمن خلق کوٚر یتھ کائناتس اندر، یہِ تہِ کوٚرُن کُنہِ مقصد باپتھ۔ اما دپان، أمِس انسان سُنٛد وجوٗد چھُ تیٚلہِ قٲیِم یتھ دُنیاہس اندر، ییٚلہِ یتھ دُنیاہس یِتھ أمِس آسہِ ولایتِ جناب امیر المومنین علیہ السلام۔ تیٚلہِ چھُ یتھ دُنیاہس منٛز انسان بے معنی فضوٗل، یوٚتامَتھ أمِس آسہِ ولایتِ جناب امیر المومنین علیہ السلام۔ اما یہِ ولایت کیُتھ گژھٮ۪س آسُن، یہِ محبت کیُتھ گژھٮ۪س آسُن؟ اللہ تعالیٰ سٕنٛدِ رحمت أمِس مصنفس، أمِس صاحبِ کلامس کِتھ پٲٹھۍ چھِن مضموٗنٕچ ادٲیی کٔرمٕژ۔ کیٛازِ تُہۍ چھِو زانان، یَتھ مضموٗنَس چھِ وَنان شالہٕ بٲفی، یَتھ چھِ وَنان پشمیٖن تہِ۔ اَتھ شالہٕ بٲفی، اَتھ پشمیٖنَس منٛز چھِ اَکھ کٲم، یَتھ دُروے چھِ وَنان۔ تَتھ چھُ آسان تھر تہٕ بُتھ ہیوٗ۔ دَپان، ژےٚ گژھی یَتھ دُنیاہَس منٛز سُہ ولایت آسُن امیر المومنین علیہ السلام۔ زبٲنۍ سۭتۍ یوت نہٕ، بلکہِ دِلس منٛز تہِ گژھِ آسُن ولایتِ جناب امیر المومنین علیہ السلام۔ اللهم صل على محمد وآل محمد۔ کیازِ یَس سٕنٛز صفت، یَس مولائے کائنات سٕنٛز صفت پانہٕ چھُ بیان کران، خداوندِ کریم یَس سٕنٛز صفت پانہٕ بیان چھُ کران، سون پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ صلوات۔ محمد وآل۔ دپان ییٚمہِ ساتہٕ سٲنِس پیغمبرس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس یہِ سوال آو کرنہٕ، جامع الاخبار چہِ کتاب، اتھ منٛز چھُ یہِ درٕج۔ یا نبی، اسہِ ؤنِو، کوہ قافُک طول عرض کیٛاہ چھُ؟ یا اَمہِ پتہٕ چھا بیٚیہِ چیٖز خداوندِ کریٖمن پٲدٕ کوٚرمُت؟ کیٛاہ جواب چھُ دپان سون پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ اکھ صلوات چھُ پرُن۔ اللهم صل على محمد وآل۔ فرمانِ ذیشان۔ تٔمۍ اوس پانہٕ اللهم صل على محمد وآل محمد۔ تِمن ستن زٔمیٖنن منٛز، یِم أمۍ پتھ کُن چھِ بیان کٔرمٕژ، پٲدٕ کٔرمٕژ خداوندِ کریٖمن، ییٚمِچ بیان چھُ کران سون پیغمبر جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ عرض کران، یا نبی، یِمن منٛز کۄس زُو ذاتھا چھِ روزان یِمن زٔمیٖنن منٛز؟ کیٛاہ چھُ دپان جواب؟ تِمن زٔمیٖنن منٛز مُرسا ملو۔ پرٛٮ۪تھ زٔمیٖنہِ 10,000 وٲنٛسہِ درازی چھُ۔ موت تلے۔ تمہِ پتہٕ پردے ظلمت ذرا۔ اللهم صل على محمد وآل محمد۔ وۄنۍ عٲلی پایہِ۔ تمہِ پتہٕ پرداے نوٗر۔ اللهم صل على تمہِ پتہٕ پرداے نوٗر۔ اللهم صل على محمد وآل محمد۔ زٔمیٖنن منٛز یِمن ملٲیِک روزان چھِ، ییٚتہِ زن درجہ حرارت آسان چھُ، نہ چھُ آسان گرم، نہ چھُ آسان تۭر۔ یُتُے یوت نہٕ، بلکہِ ؤلِتھ سارنٕے زٔمیٖنن اژدہا وارٕ تھٲوِتھ پنٕنۍ۔ یِمن ستتھن زٔمیٖنن، ییٚمیُک بیان اوس کران سون پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن منٛز یِم مرصع ملائک مقیم چھِ، یِمن منٛز روزان چھِ، یِمن ستتھن زٔمیٖنن نال ؤلِتھ اکھ اژدہا اکھ أنٛدۍ أنٛدۍ چھُ نال وولمُت۔ کلہٕ لٔٹ أکسٕے جایہِ، مگر یِمن ستن زٔمیٖنن چھُنہٕ نال وولمُت، یوٗت چھُ بوٚڑ اژدہا۔ یِمے ملٲیِک یوت نہٕ ذِکِر کران جناب امیر المومنین علیہ الصلوۃ والسلام سُنٛد، بلکہِ دپان یہِ صاحبِ کلام، اتہِ میون علی ولی پیشکار چھِ تُہنٛدی سٲری فرمان بردار۔ اللهم صل على محمد وآل محمد۔ یِمے ملٲیِک ییٚتہِ نہٕ یہِ اژدہا، یہِ تہِ کران فرمان برداری کسٕنٛز؟ جناب امیر المومنین علیہ السلام۔ بر شان امیر المومنین علیہ الصلوۃ والسلام بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ اوس بیان کران سون پیغمبر۔ آفتاب نبوت، رسالت المآب، فخر موجودات، سرور کائنات، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آواز بلند درود صلوات۔ اللهم صل على محمد وآل محمد۔ امام عالی مقام جناب۔ جناب ابو تراب، امام عالی مقام جناب ابو تراب، مولائے متقیان، مولائے کائنات، حضرت امیر المومنین علی ابن ابی طالب علیہم الصلوٰۃ والسلام۔ ید اللہ، عین اللہ، لسان اللہ، ولی اللہ، سخی اللہ، معجز نما، خیبر کشا، مشکل کشا، وجہ اللہ، شانۂ نبوتُک سوار، صاحب ذوالفقار علی مرتضیٰ، صاحب ذوالفقار علی مرتضیٰ، قوت پروردگار، حیدر کرار۔ آواز بلند درود صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ وصف کُس کران بیان؟ جناب امیر المومنین علیہ الصلوٰۃ والسلام۔ سون پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ پیغمبر ونان، اتہِ میون علی ولی، یعنی میون جانشین، میون اخی جناب امیر المومنین علیہ الصلوٰۃ والسلام۔ یہِ وصف بیان کران أمِس پننِس جانشین سٕنٛدۍ، سٲنِس امام متقیان جناب امیر المومنین علیہ الصلوٰۃ والسلام سٕنٛدۍ۔ اما یہِ صاحب کلام کیٛاہ ونان؟ یُتھ معجز نما ٲسِتھ جناب امیر المومنین علیہ الصلوٰۃ والسلام، اوس کم پھران یُس شاہ سردارا۔ نعوذ باللہ۔ خۄدا صٲب نافرمٲنی اوس کران، نہ۔ اوس حُکُم پھِران، یعنی آفتابس چھُ حُکُم، ژٕ لوس۔ یہِ پھیوٗر واپس جناب امیر المومنین علیہ السلام۔ کیازِ یہِ اوس چھُنہ شان ونان امیر المومنین علیہ الصلوٰۃ والسلام۔ اوس حُکُم پھِران، یعنی آفتابس اوس لوسُن، یہِ پھیوٗر واپس۔ یہِ اوس شان، یہِ اوس مرتبہٕ جناب امیر المومنین علیہ الصلوٰۃ والسلام۔ یِہوٚے امیر المومنین علیہ الصلوٰۃ والسلام کٔڑِن دایہِ وَتہِ کٕنٕنۍ پنٕنۍ لالو أچھن ہٕنٛدۍ لال۔ یہِ جگر گوش، أمۍ سٕے نیوٗر یہِ امام حسن، امام حسین۔ اما چھُم درہم برہم گژھان۔ کیٛاہ حض پیش؟ گۄڈٕ شاہ حسنس زہرن تاکُن عادت سٲنِس سٲنِس باس۔ ٲس جگرس تتھ پار۔ پانہٕ گٔے زخمہٕ سۭتۍ، أمِس زہرٕ سۭتۍ امام حسین مجتبیٰ۔ دپان تَمہِ سۭتۍ آو نہٕ ظٲلمن تھس۔ اَدٕ کیٛاہ کوٚرہس؟ کوٚرہس توم دس تیٖر وار ستھ کان۔ کیٛاہ خبر آیہِ؟ اما یہِ کَمہِ ساتہٕ ووت کربلا؟ اَتہِ اوسُس گوٚبرٕ فوجس تمام گوٚمُت۔ جناب زینب کُبریٰ اوس بوے مٲلِس تمام گوٚمُت۔ ییٚلہِ پوٚتُر نیریو لاران جناب امیر المومنین کربلا۔ اما یہِ صاحبِ کلام دپان، تیٚلے زِندٕ آسہِ ہے کربلا۔ اگر کربلاہس منٛز آسہِ ہے، پانے چھِ وَنان پوٚت کَتھ۔